کلاس ٹینتھ کلاس ٹویلتھ سٹوڈنٹ رِلیٹڈ چھُ آمُت اکھ ہیپی اپڈیٹ، مگر دوستو یہِ اپڈیٹ بوزنہٕ برونٛہہ چھُس بہٕ یژھ تۄہہِ اکھ لۄکٕٹ رِکویسٹ کران، اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھُو مہربٲنی کٔرِتھ سٲنۍ چینل تھٲیزیو سبسکرایب کٔرِتھ، کیازِ کہِ تُہۍ چھِو سٲنۍ ویٖڈیو سٲری وٕچھان، پتہٕ چھُو تۄہہِ سبسکرایب کرُن گژھان مٔشتی، اسی لیے چھِ بہٕ آز گنتھی ونان مہربٲنی کٔرِتھ سٲنۍ چینل تھٲیزیو گنتھی سبسکرایب کٔرِتھ۔ جموں کشمیر ایس ای ڈی سکوٗل ایجوکیشن ڈپارٹمنٹ یُس زن پرنسپل چھُ آلوک کُمار، تٔمۍ سٕنٛدِ طرفہٕ چھُ اکھ لیٹسٹ اپڈیٹ آمُت۔ اپڈیٹ کیاہ چھُ دوستو، کلاس ٹینتھ تہٕ بیٚیہِ کلاس ٹویلتھُک یُس رِزلٹ چھُ سُہ چھُ سورُے سیٹ گوٚمُت، سُہ چھُ سورُے کمپلیٹ گوٚمُت، ایوینٹ ڈِکلیر کرنہٕ دوستو تُہۍ ٲسِو یتھ سکریٖنس پٮ۪ٹھ وٕچھان، یہِ سیکنڈ ویٖک آف جوٗن ڈِکلیر کرنہٕ، آز چھِ سیکنڈ ویٖک آف جوٗن چلان، مطلب یِمنٕے دۄہن منٛز یہِ ڈِکلیر کرنہٕ، یِمن زٕ ترٛےٚ دۄہ لگن دوستو تُہنٛدِس رِزلٹس پتہٕ یہِ تُہُنٛد رِزلٹ ڈِکلیر کرنہٕ۔ بیٚیہِ وَنیومو مےٚ تۄہہِ ویٖڈیوز منٛز گۄڈنٮ۪تھٕے ٹینتھس تہٕ بیٚیہِ ٹُویلتھٕ کلاس خٲطرٕ چھِ اکھ گُڈ نِوٕز۔ گُڈ نِوٕز کیاہ چھِ، یۄس نہٕ رِزلٹ 80% کھۄتہٕ زیادٕ دوستو 80% کھۄتہٕ زیادٕ سٹوڈنٹ گژھن یۄس پاس، تُہنٛز کیاہ راے چھِ اتھ بارس منٛز، تُہۍ ؤنۍزیو پنٕنۍ راے کمنٹ بۄکسس منٛز ضروٗر، بیٚیہِ تھٲیزیو سٲنۍ چینل تہِ سبسکرایب کٔرِتھ، کیازِ کہِ اگر رِزلٹس رِلیٹڈ کانٛہہ تہِ نِوٕز آسہِ سُہ نِوٕز کرو بہٕ تۄہہِ سۭتۍ ساروی کھۄتہٕ گۄڈنٮ۪تھ شیر۔ اللہ حافظ، ٹیک کیر، باے باے۔